کٲم تھٲو ماسٹرو، گنٛدٕ کوٚرہس ونٛدس۔ توس تُلۍ مٔلۍ، کھار کوٚرہنس، ٹاس لوینم کلس۔ اے خۄداے میانہِ، پگہٕے پٮ۪ٹھ کیٛاہ بہٕ سکوٗل گژھُن، پھسیوس کیٛاہ بہٕ؟ مُصیٖبت کیٛاہ بہٕ یی وۄنۍ پگہٕے پٮ۪ٹھ۔ مٲلۍ تہِ کوٚرُس پریشان، یہِ دَپان سکوٗل گژھ، نتہٕ ترٛاوَتھ نہٕ بہٕ یَلہٕ کینٛہہ۔ بہٕ اوسُس گژھان گِنٛدنہِ نہ، بہٕ اوسُس فرٛی فایر آسان دۄہَس گِنٛدان، بیٹ آسان دۄہَس گِنٛدان، مۄکلیو سُہ قٕصَے نہ۔ وۄنۍ گوٚژھ نہٕ مول یُن اورٕ، یہِ کیٛاہ وۄنۍ دَپہِ، وۄتھ سکوٗل گژھ وۄنۍ۔ یہِ کٔڑ مےٚ وٕنکیٚس، مےٚ چھِنہٕ أمِس فٲدرٕ سٕنٛز پَے، یہِ کٔڑ مےٚ وٕنکیٚسٕے سکوٗل۔ وۄنۍ گوٚژھ نہٕ اورٕ یُن، خۄداے میٛانہِ۔ تہٕ بہٕ اوسُس مول کھے وَنان، بہٕ چھُسے نا ژےٚ مول۔ مطلب، تیٚلہِ کیٛاہ وَنَے مول؟ اَسا مول، مولا، تیٚلہِ کیٛاہ وَنَے؟ یِمَن دیُت مےٚ کَتھ اَکھ۔ وَن سا۔ کٲم چھےٚ لیکھِتھ؟ کٲم ہو۔ اورٕ ٲسۍ سٲری شُرۍ سکوٗل درٛٲمٕتۍ۔ وۄنۍ کیٛاہ کَرَکھ بہٕ؟ ژٕ مےٚ وردی اوسُکھ ژھانڈان، وردی، ژٕ کیٛازِ نہٕ وردی ژھانڈان یِہُس مےٚ؟ ہَتو مےٚ دوٚپ، یِہُس کَرو وۄنۍ ڈرٛاپٕے، اَکھ گژھی ژےٚ وردی ہُنٛد خرچہٕ۔ ہَتو، ڈرٛاپ؟ بوز تہٕ گۄڈٕ وٕچھ، اَتھ منٛز چھُنہ ژےٚ فٲیدٕ۔ اَکھ گژھی کِتابَن ہُنٛد خرچہٕ، کٔژ گٔے؟ تو کیٛاہ ہَتو گۄڈٕ بوز ژٕ مولہٕ میٛانہِ۔ اَکھ گژھی کِتابَن ہُنٛد خرچہٕ۔ بیٚیہِ گژھی وردی ہُنٛد خرچہٕ، بیٚیہِ بیگُک خرچہٕ، بیٚیہِ بوٗٹُک خرچہٕ۔ پَتہٕ چھُکھ وَنان، مےٚ بَچو نہٕ کِہیٖنۍ۔ تیُتھ چھُسے بہٕ دَپان، وٕنکیٚسٕے بَچہِ کَرو بَچَت، بہٕ گژھٕے نہٕ۔ نہ، چٲنۍ کَتھ چھِ پوٚز۔ آیا سَمٕجھ؟ مگر نا، ڈرٛاپ نا کٔرۍ زِ نہٕ۔ تیٚلہِ؟ ژےٚ چھےٚ پَے، اگر ژٕ پاس ژٕ چھُکھ زَن مانکھٕے نہٕ میون، گۄڈٕ مےٚ دوٚپ بوز، پاس گژھکھ نا۔ اَوا۔ رِشتہٕ دار اَنن، تھٔنۍ اَنن، کیلہٕ اَنن، اَوا۔ ژوٗنٛٹھۍ اَنن، اَوا۔ ٹنٛگ اَنن، اَوا۔ سبزی تہِ واتہِ اَسہِ اورَے۔ اَوا، ہا، مےٚ چھِ پَے، یِمَے گٔے آستیٖن کا سانپ سٲنۍ رِشتہٕ دار۔ پَتہٕ چھِ یِم اَننٕے نو۔ مےٚ چھِ پَے یِہٕنٛز، تہٕ بہٕ گوٚوُس نا کے جی یَس منٛز پاس، یِمو اوٚنوُ کینٛہہ۔ سیکنڈس منٛز پاس، یِمو اوٚنوُ کینٛہہ۔ ژٕ وَنکھ ٹی ڈی سی یَس گوٚوُس پاس، کے جی چھے ژےٚ کلاس باسان؟ نو، تَمِچ ٲس مےٚ تسلی ٹی ڈی سی یِچ۔ تور نا واتکھ نہٕ ژٕ۔ مےٚ چھُنہٕ باسان ژےٚ نا چھے پان مال تور۔ پھالٕے بُتھِ تَل باسان۔ نو، وۄنۍ کَرہوس کینٛہہ، دِمہوس نظرا۔ ژٕ کَتہِ واتکھ تور؟ ژٕ کَر تہٕ گۄڈٕ مےٚ پٲنٛژمہِ ہُنٛدُے پاس۔ ژٕ کیٛازِ مےٚ پَران زَنان ووٚنُس نہ، پَران کِتھ مٕتۍ چھُکھ ژٕ؟ سٔتمہِ ہاو۔ سُہ تو، ژٕ اوسُکھ نا پیورٕے ژٕ سٔتمہِ۔ بہٕ گٔیاس نہٕ پٲنٛژمہِ منٛز ترٛیٚیہِ لَٹہِ فیل۔ تو کٔرنَے اَتھ زہر باد۔ چانہِ کھۄتہٕ اَصٕل ٲسِو ہُمۍ سُنٛد اکرمُن نیٚچوٗ چھُ۔ ژےٚ کیٛازِ نہٕ یَتھ توٚمُل اوٚنمُت وۄنۍ؟ تہٕ مےٚ دوٚپ مول کھرِ ہُہ موج یی گۄڈٕ دی سُہ بَتہٕ یَتھ منٛز اَدٕ گژھو۔ کیٛاہ مول کھرِ چھُکھ وَنان؟ اچھا کھرِ مول وَنَے وۄنۍ۔ کیٛاہ کھرِ مول وَنہِ ہم؟ اچھا معٲفی گٔے مول کھرِ۔ ژٕ کیٛاہ غلطی کَران پَتہٕ ہٮ۪وان معٲفی؟ اچھا گۄڈَے کَر غلطی تہٕ اَدٕ ہٮ۪مَے معٲفی۔ گوٚو پَتہٕ کَرے غلطی ہو؟ ہَتو دوٚپمَے نا معٲفی ہو گٔے۔ زبان چھُکھ لڑاوان مےٚ سۭتۍ؟ دوٚپ مےٚ کَتہِ لڑٲو زبان؟ تیٚلہِ کیٛاہ چھُ کران؟ اچھا تُل دِ معٲفی، بہٕ نہ گژھٕ نہٕ، مےٚ نہ چھُنہٕ کَرُن کِہیٖنۍ، بہٕ ہا گژھٕ توٚمُل اَنکھ توٚمُل۔ کر ماسٹرس گۄڈٕ فون، سُہ پتہٕ گِنٛدنہِ اَتھ۔ تۄہہِ کیٛاہ خۄدکٔشی کَرِ کھو؟ ژٕ وَن ماسٹر جی ہُنٛد نمبر، بہٕ کَرٕ ہا تٔمِس فون۔ خبر مےٚ آسہِ یاد کِنہٕ نہٕ۔ یَکھٕ۔ وَن۔ 99۔ 99۔ 99۔ بیٚیہِ 99۔ پانٛژِ لَٹہِ 99۔ 99، 99۔ نہ، یہِ ووٚنمَے نا، نہ، یہِ کَتہِ چھُ نمبر کٲنٛسہِ ہُنٛد؟ پوٚرمُت چھُتا؟ پَریو۔ 99 گوٚو نا 10 نمبر، یِہوے چھُ أمِس نمبر۔ اَکہِ بَجہِ تام پَریوم، گژھِ سُہ فون۔ أمِس چھُ یُتھُے نمبر تہِ یُتھُے، پانسٕے یِہوے۔ ماسٹر جی چھُکھا؟ اَوا، اَوا۔ یِم ژٕ وَن تہٕ مےٚ، یِم سکوٗل چھا یَلَے؟ اَوا، یَلَے۔ چون یہِ گٔدٕر کیٛازِ چھُنہٕ یِوان سکوٗل؟ نو، ژےٚ بیٚیہِ کانٛہہ تَمہِ پَتہٕ ژےٚ 10 دۄہ وٲتۍ یا سکوٗل گژھان، ژٕ کیٛازِ نہٕ سکوٗل؟ اویس ڈر ماشر بویا۔ سکوٗل یہِ کُس بیٛاکھ اوٚن ژےٚ یور؟ ژٕ کٔمِس چھُکھ وَنان سکوٗل گژھ ہاو؟ سکوٗل وکوٗل نہٕ بویا کینٛہہ وۄنۍ یارٕ۔ ژٕ کٔمِس چھُکھ وَنان سکوٗل بس؟ تیٚلہِ کیٛاہ حظ چھُے ژےٚ کَرُن؟ ییٚتہِ چھِ خٲلی چیلنج کَرنہِ۔ یی چھُ ییٚتہِ بس۔ نو، ژےٚ پیٚیہِ یا ترٛٹھ۔ ژےٚ ہُمن شیٖشس اوسُتھ راتھ پھٕٹرومُت، کیٛاہ تام سیٖن اوسُتھ لویمُت تِمن۔ چیلنج چھُس نہ کران، ژٕ وٕچھ مےٚ کۭژاہ وِوٕز آیہِ یَتھ یوٗٹیوٗبَس پٮ۪ٹھ۔ یہِ چیلنج کران، چیلنج۔ مےٚ نہ، بہٕ چھُس نہٕ وۄنۍ دٔنٛدٕر مانان۔ نو، ژٕ چھُکھ آسان یِم ویٖڈیو کھالان، تیٚلہِ بہٕ کھالہٕ ہُہ ننٛگہٕ گلیشرس۔ آ بویا، مےٚ نہ دٔنٛدٕر ؤنٛدٕر کینٛہہ۔ نو، مےٚ راتھ آیہِ ہُم مارنہِ، دوٚپُکھ، چون نیٚچوٗ چھُ گوٚمُت پاگل، سُہ مٮ۪نٹل ہسپتال۔ بویا، یہِ چھِ چیلنج بایا۔ نو، سکوٗل گژھِ پگاہ۔ نیر، نیر، گژھ، نیر، گژھ سکوٗل۔ وُنہِ بجے 10، نیر، نیر۔ نیر، نیر۔ وۄنۍ گُہہِ کھوٚر کیٛازِ آو نہٕ؟ خۄداے میٛانہِ۔ وۄنۍ چھُس بہٕ تام ویٖڈیو تُلہٕ ہا، یہِ بہٕ بیکلاوہن تام۔ مےٚ وِوٕز یی ہن اَمہِ سۭتۍ۔ بہٕ کَرٕ أمِس گُہہِ کھٔرِس فون۔ گُہہِ کھوٚر۔ گُہیا۔ ہاں، وَنہٕ۔ او، کَتہِ چھُ گُہیا؟ او، پَکان حظ چھُ، ژٕ کَتہِ نو؟ او، جلدی، یِہوٚے ٹایم چھُ ریٖل بَناونَس۔ أکیٛاہ آوُس، آوُس، آوُس۔ وَلو جلدی، وَلو جلدی۔ أکیٛاہ۔ او، گُہیا، کَرو یہِ ژٕ گُہیا۔ گُہہِ کھوٚر اَکھ ماسٹر۔ اے، گُہہِ کھوٚر، اے، کیٛاہ سا؟ دٔنٛدٕر ؤنٛدٕر نہٕ بویا کینٛہہ۔ وَلا، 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 بَناو جلدی ریٖل، ژیٖر گوٚو، ژیٖر گوٚو۔ اَوا۔ گُہہِ کھوٚر مارشل آرٹ بویا۔ دٔنٛدٕر وَنُن نہٕ بویا کینٛہہ۔ ژٕ کٔمِس ہاکھ دٔنٛدٕر ہاو؟ ژٕ نے چھُکھٕے دٔنٛدٕر لاین ساکھ ہاو بایا۔ دٔنٛدٕر وَنُن نہٕ کینٛہہ۔ أزیُک چیلنج چھُ واریاہ زیادٕ ہارڈ بایا۔ مےٚ باسان أزیُک چیلنج کیٛاہ کَرو أسۍ؟ کیٛاہ کَرو أزیُک چیلنج تو؟ او پَلو وَلو ژھٕن ژٕ آز سٲری کٔڑِتھ، بیٚیہِ دِتھ پانَس دَب کَلَس۔ کَلہٕ تہِ ہاو، کَلہٕ تہِ۔ یِہوٚے تھاوو چیلنج؟ اَوا، اَوا۔ آ بایا، أزیُک چیلنج چھُ واریاہ زیادٕ ہارڈ بایا۔ چیلنج چھُ یی، کٲشِر پٲٹھۍ چھِ اَسہِ کَلَس دِنۍ چوب۔ بایا، ییٖتیٛاہ ژٕ ہیٚکَکھ دِتھ، تیٖتیٛاہ چھِ ژےٚ کَلَس چوب۔ تہٕ ژٕ کیٛاہ گۄڈٕ ژےٚ وَنٕے بہٕ چیلنج ژےٚ؟ ژٕ نَے ہیٚککھٕے نہٕ چیلنج کٔرِتھ بایا۔ ژٕ ہیٚککھٕے نہٕ چیلنج کٔرِتھ۔ تھَنَس دِوٕنۍ چوب۔ تھَنَس دِوٕنۍ بایا۔ ژٕ کیٛازِ کَرَکھ ژٕ یہِ چیلنج بایا؟ ژےٚ نَے چھُے، ژےٚ چھُے نہٕ دَمٕے یوٗت بایا۔ بَس، أزیُک ویٖڈیو چھُ بایا یی۔ ژٕ ہیٚککھ یہِ چیلنج کٔرِتھ، اگر ہیٚککھ کٔرِتھ کر مےٚ شیر بایا۔ بیٚیہِ کر سبسکرایب بایا، اگر نہٕ سبسکرایب کٔرِتھ بایا، بہٕ یِمے اوٗرۍ، بہٕ دِمے رَتھ بایا۔ ژٕ زانکھا مےٚ بایا؟ اویس ڈار نہٕ بایا کینٛہہ، یہِ گوٚو گُہہِ کھوٚر مارشل آرٹ بایا۔ اویس ڈار کیٛاہ ہایہِ ژےٚ دٔنٛدٕر بایا؟ یہِ گوٚو گُہہِ کھوٚر مارشل آرٹ بایا۔ یِمو چھُ گُہہِ کھوٚر، یِمو چھُ گُہہِ کھوٚر۔ تہٕ گُہہِ کھوٚر بناوان ویٖڈیو، گُہہِ کھوٚر بناوان ویٖڈیو۔ بہٕ وَنہٕ ماسٹرس، بہٕ وَنہٕ ماسٹرس، بہٕ گژھٕ ماسٹرس۔ یہِ ہسا گٔے ڈاوُن فال زیادٕ، وۄنۍ جلدی بناو بیٛاکھ۔ بیٛاکھ ویٖڈیو بنایکھ۔ اَوا، اَوا۔ ہُہ اورٕ کیٛاہ باو رینٛج کوٚر، ہُہ رینٛج چھا، رینٛج چھا، یہِ ویٖڈیو رینٛج چھا؟ أمِس ہسا اوس وَنان رینٛج چھا۔ بہٕ چھُسو تۄہہِ ژھانڈان۔ ہُہ، مےٚ باسان ژٕ درٛایاکھ کوٚت تام۔ نہ، ژٕ مہٕ وَنٕے، چٲنۍ پَے۔ دوٚپُکھ، یِم چھِ نابکار، یِم چھِنہٕ پَرنٕے، یِم چھِنہٕ پَرنٕے، یِم چھِ نابکار مۄہَے چھِ یِم۔ أسۍ گژھو گۄڈٕ ٹیوٗشن۔ مےٚ کیٛاہ بہٕ وَنہٕ مٲلۍ، مےٚ کیٛاہ بہٕ مارِ مول۔ أسۍ کَرو گۄڈٕ ٹھیٖک، پَتہٕ بَناوو۔ رینٛج چھا، ژےٚ کیٛاہ چھِ یِم زٕ زبان؟ کٲشِر پٲٹھۍ چھِ۔ مےٚ چھا ژٕ دَپان، ژٕ چھُکھ گَرِ، نیر جلدی، نیر جلدی۔ گژھو تیٚلہِ؟ اَوا، اَوا۔ پَکھ تیٚلہِ، پَکھ تیٚلہِ جلدی۔ اما یہِ جانور گٔے سُہ مےٚ آلَس، یہِ کوٚت گوٚو؟ یہِ غٲبٕے گوٚو۔ سر آوُس، سر آوُس۔ جانور گا، ییٖتِس کالَس کَتہِ اوسُکھ؟ تِمو دوٚپ، أکیٛاہ، تِم چھِ پَکان، أکیٛاہ پَکان چھِ۔ جلدی کَرو کھالو۔ السلام علیکم۔ وعلیکم السلام۔ سر ٹھیٖک؟ اَوا، تُہۍ چھِوا ٹھیٖک؟ سکوٗل بَنٲیزیو بوٚڑ پَہَن، ییٚتہِ چھَنہٕ جایی۔ سر، آز کیٛازِ مارشل آرٹ آمُت یور اَسہِ؟ چٲنۍ ہُم دِژاے مٲلۍ ایڈمِشن، بہٕ بَناوٕ سکوٗل بوٚڑ پَہَن۔ کَر حرام زادو۔ ایڈمِشن دِمو۔ أنِو نہ کِتاب، نہ کاپی، نہ پین۔ سر، أسۍ ٲسۍ ویٖڈیو بَناوان، سر۔ سر، رینٛج آو اچانک، أسۍ آو اَسے اَمی موٗجوٗب۔ نَتہٕ یِم ہاوٕے أسۍ، سر، اَسہِ ٲس سر پَتہٕ مجبوٗری ٲس یور یِنَس۔ سر، یِم ٲسۍ بَناوان ویٖڈیو، یہِ اوس یِوان کیٛاہ تام۔ سر، تُہۍ ؤنۍتو مےٚ کَتھ اَکھ۔ وَن سا گوٚبُر۔ لگ بگ گٔے زٕ ژور ؤری تۄہہِ نٮ۪برٕ کَنۍ پَرناوان۔ اَسے کَمرٕ تہِ بَنوو سکوٗل، تَتہِ کیٛاہ چھِو تُہۍ کَران؟ ہاں؟ تَتہِ کیٛاہ چھِو تُہۍ کَران؟ اَسہِ چھِ ویٹرنری آز۔ وٕچھ تا، سر، سر، کیٛاہ سر، اَسہِ کیٛاہ پَرناوان؟ سیلیوٹ سر، تۄہہِ چھُو بَنومُت ویٹرنری تہِ سکوٗل چلاوان۔ تُہۍ ؤنِو مےٚ کَتھ اَکھ، یہِ گُہہِ کھوٚر گوٚو کیٛاہ؟ ہے، گُہہِ کھوٚر چھِ أمِس آز، یہِ لایہِ تھاپڑ۔ ماسٹر وَنان، ماسٹر گُہہِ کھوٚر۔ نہ، چھَنہٕ۔ سر، مارشل آرٹ، سر۔ کٔرِو وۄنۍ، کٔرِو وۄنۍ چھُ پَنُن۔ سر، چیلنج، سر، تۄہہِ کیٛازِ لوٚگوٕ پَنُن چھُ سر، وۄنۍ کَرٕ بہٕ کٲم اَکھ، پَگاہ یِمو پَرنہِ اَتھ سۭتۍ۔ وَنہٕ ترٛےٚ رٮ۪تھ گٔے گَرِ بِہِتھ، وۄنۍ چھُکھ وَنان پَگاہ یِمو پَرنہِ۔ قرضہٕ نہ چھُ آسان، سر۔ وَنہٕ کَم، وَنہٕ یِہوٚے وَنہٕ کَم، وَنہٕ کَم۔ رول نمبر 1، ہیٚچھِ۔ پرٛیزنٹ۔ رول نمبر 2، گُہہِ کھوٚر۔ Present, sir. Roll number 3، Kabir. Present. ژھٕنِو وۄنۍ سٲرسٕے بَلاے۔ ؤنِو سر۔ تۄہہِ ووٚنُے ترٛےٚ رٮ۪تھ وٲتِو گَرِ بِہِتھ۔ تۄہہِ کیٛاہ کوٚروٕ حٲصِل؟ سر، اَسہِ کوٚر واریاہ حٲصِل۔ گۄڈٕ بوز مےٚ رینٛج۔ رینٛجَس گوٚو مٔشِتھ سر، پَکھ برٛونٛٹھ برٛونٛٹھ۔ جانی، جانی۔ جانہٕ مرگا، تٔمِس اوس بہٕ جانان، ییٚمہِ ساتہٕ سیکنڈ اوسُس پَران۔ پاپا، یَس۔ کر سا، بوز حظ ژٕ وۄنۍ۔ بوزان آسُن پاپا، یَس۔ گُہہِ کھورے، بوز نا۔ سر، مےٚ چھِ پویِنٹ تہِ رٕژ یاد۔ بوز نا۔ تُہۍ اگر بوٗزِو، تُہۍ دٔپِو، گُہہِ کھوٚر گوٚو۔ سر، بہٕ چھُس مارشل آرٹ۔ بوز نا۔ مگر پویِنٹ کیٛاہ چھِ مےٚ یاد؟ بوز نا، ییٚلہِ کَتھ وَرٲے۔ A B C, master G, master G یا سِول بس، تَتھ پٮ۪ٹھ پَکان ربڑو نَس، ربڑو نَس گٔے ڈُلہٕ، تَتھ بَچیو، تَتہِ بَچیو پَتہٕ، بَچیو ماسٹر جی۔ آو۔ جانہٕ مرگا، یہِ گٔے یِم۔ سر، سر، بوز سا کبرا۔ ہاں، وۄنۍ بوز نا بہٕ۔ میرے روح کا پرندہ پھڑ پھڑ آئے۔ بوز سا، یہِ کر بوز یور۔ او، یہِ چھُ رایِم، یہِ کٔر مےٚ وَنٛدَس فُل یاد۔ یہِ ووٚن ژھۄپہٕ، ؤنِو سا، جانی، جانی۔ یَس پاپا۔ آز مول تۄہہِ وٕچھو مول۔ سر، کیٛاہ؟ تُہۍ کیٛاہ وَنان یہِ، تُہۍ کیٛاہ وَنان، سر؟ یہِ حظ وَنان کیٛاہ، ماسٹر گوٚو نا پوٚرُے۔ سر، پوٚز چھُ، سر چھُ پوٚز۔ وۄنۍ کَروا چھُٹی أسۍ یا؟ چھُٹی، تُہۍ وۄنۍ ؤنِو مےٚ اَکھ کَتھ۔ وَن سا۔ وَنٛدٕ کَم ہٲیِو تُہۍ مےٚ، وَنٛدٕ کَم۔ وَنٛدٕ کَم ہاوَے نا صُبحن، مےٚ کاپی سر، سۭتۍ۔ سر، سر، سر۔ وَنٛدٕ کَم، وَنٛدٕ کَم۔ سر، بہٕ وَنہو پوٚز۔ مےٚ چھُ وَنٛدَس کوٚرمُت اَکُے چیٖز حٲصِل۔ کیٛاہ؟ Martial art. کٔمِس آسہِ دیُن؟ سر، کٔمِس آسہِ وَنٛدٕ کٲم؟ وَنٛدٕ کٲم، وَنٛدٕ کٲم، وَنٛدٕ کٲم۔ جانہٕ مرگا، صُبحن چھِ کاپی سۭتۍ۔ سر، اَدٕ کیٛاہ، اَدٕ کیٛاہ، معٲفی گٔے۔ بس۔